دفترِ امام حسین علیہ السلام چھُ یتھ جایہِ زندانس منٛز دربارِ یزید۔ چھُنہٕ تیٖل ترٛاوُن، اَسہِ ترٛووُے سارنٕے جایَن، یَتھ تہِ ترٛاوٕ۔ سرِ امام حسین زندانس منٛز، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ زیارت نصیب۔ یہِ گٔے سۄ جاے، یَتھ جایہِ امام حسین علیہ الصلوۃ والسلام سُنٛد سرِ مبارک تھووُکھ۔ یہِ گٔے سۄ جاے، یَتھ جایہِ امام حسین علیہ السلام سُنٛد سرِ مبارک تھووُکھ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ وٕچھن والٮ۪ن یہِ زیارت نصیب۔ یہِ گوٚو سُہ زندان، یہِ گوٚو سُہ زندان، یَتھ جایہِ امام زین العابدین علیہ السلام اوس۔ واش اوس نہٕ ہٮ۪کان اِنسان کٔرِتھ یَتھ زندانَس منٛز۔ تُہۍ وٕچھِو وٕنکیٚس، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ یہِ زیارت نصیب۔ السلام عليك يا أبا عبد الله، السلام عليك يا حسين. أتی اوس امام حسین علیہ السلام سرِ مبارک آو تھاونہٕ۔ کٔرِو، کٔرِو بوز، دِیِو بوز اکھ اکھ۔ پٔکِو، پٔکِو، پٔکِو۔ پَکھ، ترٛاو بوبہٕ أمِس جاے، ترٛاو سا أمِس جاے۔ پَکھ حظ، پٔکِو۔ ترٛاو جاے، ترٛاو جاے، کٔرِو۔ دِیِو بوز، دِیِو بوز۔ بس، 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 ترٛاو جاے، ترٛاو جاے، ژیٖر حظ گوٚو۔ یَپٲرۍ۔ پَکھ حظ، پَکھ حظ پَتھ۔ پَکھ حظ پَتھ، پَکھ حظ پَتھ۔ پٔرِو نٮ۪ماز زٕ رکعت، پٔرِو نٮ۪ماز زٕ رکعت، پٔکِو، مجلس گژھِ سٹارٹ۔ پٔکِو، پٔکِو۔ أتی اوس نا امام حسین علیہ السلام سرِ مبارک۔ تَمہِ سایڈٕ چھِ اَتھ ہٲیِتھ۔ پٔکِو، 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 اللہ تعالیٰ کٔرِنو یہِ زیارت قبوٗل۔ آ، مجلس گژھِ سٹارٹ۔ وَلہٕ حظ، بوٗزِو حظ، مجلس چھِنہٕ پَرٕنۍ، پٔرِو۔ پٔکِو، پٔکِو، پٔکِو۔ ؤلِو حظ۔ سلام یا امام زین العابدین، سلام یا امام سجاد علیہ السلام۔ پٔکِو، پٔکِو حظ۔ یِمے۔ زین العابدین، پَکھ حظ، رَٹ گوٚبُر، رَٹ موبایل، رَٹ موبایل۔ جناب۔ مولوی صٲب، تُہۍ ٲسِو وٕچھان، یِہوٚے گوٚو دربار زندانِ امام زین العابدین علیہ السلام، یُس اَمہِ برٛونٛہہ زیارت کرنٲو اَسہِ، سُہ اوس سرِ امام حسین علیہ السلام یَتھ جایہِ تھوٚومُت اوسُکھ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ زیارت نصیٖب۔